اہل السنہ والجماعہ جموں و کشمیر، اہل السنت کیو علماء منٛز سرس مولانا انجینئر نذیر احمد پامپوری صٲب۔ تِم ٲسۍ واریاہ کال ہٮ۪تھ بیمار۔ اللہ رب العزتن نی پانس کُن۔ اللہ رب العزتس منگو باری تعالیٰ یس تہِ تٔمۍ چانہِ فضلہٕ سۭتۍ سُنیتٕچ کٲم کٔر وُنیُک تام، سۄ کٔرزٮ۪س قبوٗل۔ آمین۔ اور کانٛہہ سہو خطا آسٮ۪س، تتھ کٔرزٮ۪س عفو۔ آمین۔ کریم خدایا، تٔمۍ سٕنٛدۍ درجات کٔرزِ بُلند۔ آمین۔ کریم خدایا، تٔمۍ سٕنٛز قبر کر پُرنوٗر۔ آمین۔ کریم خدایا، یِم تٔمۍ سٕنٛدۍ متعلقین چھِ، اقربا چھِ، تِمن دِ صبر جمیل۔ آمین۔ تٔمِس کر حضور علیہ الصلوۃ والسلامن ہٕنٛز شفاعت نصیب۔ آمین۔ جمیع امت مسلمہ کٮ۪ن ارواحن سان۔ آمین۔ باری تعالیٰ تِمن کر سُہ عالم جان، اسہِ کر دۄشوے عالم جان۔ سانہِ طرفہٕ واتناو ثوابس سورۃ الفاتحہ مع الاخلاص۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد. قل هو الله أحد، الله الصمد. قل هو الله أحد، الله الصمد. اللهم صل على سيدنا محمد۔ آمين۔ خدایا، تِمن کر سُہ عالم جان، اسہِ کر دۄشوے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نیٖزِ با ایمان۔ لا إله إلا الله محمد رسول الله صلى الله تعالى